اکثر ازمایو تو کشیر مز یمن نکہان نکہ پور پتھو اس رخصتی تائن خاندرس تائن ٹائم وری ڈوڑ وری اکثر وچھو تو تمن مز چھ فتنہ بنن کیا چھ بنن فتنہ ایز بو گس نہ پیون بوڑ ایز بو گس نہ پیون وند بو گس نہ پیون فتنہ وٹھن کیا وٹھن نبی اکرم صلی اللہ علیہ وسلم فرمایا تو چھ بھائی برکت ول نکہ کچھ اعظم النکاح برکہ ای سرہ مؤنہ فرموک سو نکاح چھ برکت وول تا چھ کھار تا چھ برکت تا چھ انوارات تا چھ رحمت ای سرہ مؤنہ یس فضول رسمو تو رواجو نش بچو فضول یاتو نش بچو کشیر مچ بدل مزاج یہ چھ ڈیکوریشن ترن ترن پورن آسن چھا گوڑ پتے اگر رسمو اس گزرا ڈیکوریشن کو کھان رس پتے گۄڈنیتھ چھِ أسۍ کیٚنٛہہ رسمن منٛز زبردست مُبتلا کٔشیٖرِ منٛز گۄڈنیتھ ییٚلہِ أسۍ نِکاح کَرو نا نِکاح گۄڈنیتھ چھِ دَپان ترٛٲیِو سا پیالَس کَتھ ژھٕنِمو اَمہِ ساتہٕ رۄپیَس دہ وُہ ساس خرچٲیِتھ سُہ چھُ نوٚن نیران اَمہِ پَتہٕ گٔے پٔژھِل کیاہ گٔے وۄنۍ یِن اورٕ نَفر پنٛژاہ یورٕ گٔے نَفر پنٛژاہ پیوٚو ہُمِس تہٕ تاوَن ییٚمِس تہٕ پیٚیہِ تاوَن گٔے پٔژھِل نِکاح چھُ أتھی گۄڈٕ ٲس اَتھ پٔژھِل کَرٕنۍ یہِ گۄڈٕ اوس ژھٕنُن نِکاح کٔرِتھ اوس نہ کٔرٕکھ پٔژھِل وۄنۍ اگر پٔژھلہِ پٮ۪ٹھ نِکاح پوٚرُکھ تَمہِ پَتہٕ چھِ ؤری تھاوان کَتھ زٕ ؤری استغفر اللہ تَتھ ؤریَس منٛز کیٛاہ چھُ گژھان فضوٗلیت عیٖز بٲگۍ گٔے الگ کٔشیٖرِ منٛز گٔے نہ لۄکٕٹ عیٖد چھُ تہٕ نِیِو مہرازَس سُہ چھُ تورٕ بے شرم آسان تٔمِس تہِ نِیِو تہٕ تٕرٛہَن ژَتجِہَن ساسَن سُہ چھُ آسان لاگان دھوٗم دھام سان تِم کوٹ عیٖز بٲگۍ گٔے الگ کیٛاہ گٔے وۄنۍ اگر نہٕ نیٖہَس تِمن ہنوٗمان بَنن ہے یِم چھِ شِکَس لٔتھ عیٖز بوک ہیوٚکُکھ نہٕ أنِتھ بٔڑ عیٖد گٔے الگ ماہِ رمضان بوک گوٚو الگ سۄ فٔنی ؤنی نِیِن نہ یِمن کھیٚیِو گیو ژۄچہِ پھُلکہٕ عیٖز بٲگۍ گٔے الگ ماہِ رمضان بوک گوٚو الگ کٕم کٕم بٲگۍ چھِ ہردَس منٛز گوٚو الگ ژوٗنٛٹھٮ۪ن ووٗٹھٮ۪ن ییٚلہِ کٕنۍ پَتہٕ چھِ رۄپیَس تٕرٛہ ژَتجی ساس خرچاوٕنۍ وۄنۍ لٔڑکہٕ وٲلۍ چھِ اَنان مہرنہِ ہُم چھِ اَنان وَنٛدٕ آو نہ ہتا ژھٕن جلدی نِکھا پَتہٕ رُخصتی کٔرِتھ یِمو فضوٗلیاتَن نِش بَچو نہ سارن وۄنۍ وَنٛدٕ بٲگۍ ہُم وَنن الگ جایکٮ۪ٹ چھُس نیُن بِنیان چھُس نیُن موزٕ چھُس نیُن ہُتھ چھُنہٕ ہُہ لٔڑکہٕ وول تٔمِس تہِ چھَنہٕ سۄسرایا گژھان کیٚنٛہہ اَن مےٚ اَتہِ زِندَے لاش چھِ اَنٕنۍ تُلِتھ بہٕ کیٛاہ چھُس یہِ رَٹان دَپان نہ حظ مےٚ نہ حظ کٔر ڈِمانڈ ہتا ییٚلہِ یہِ کیٛاہ روٚٹُتھ کیٛاہ تیٚلہِ کٔرزِ اَتھ دہ دۄہ برونٛٹھٕے فون وٕچھو ڈِمانٛڈ کیٛاہ گٔیے نہٕ یہِ ٲس نہ دہ دۄہ برونٛٹھٕے کورِ منٛز کَنفٲرٕم یور نہ حظ أنۍ زیو کِہیٖنۍ اوس نہ حظ تیٚلہِ ہٮ۪کہٕ بہٕ نِکاح پھٕٹرٲیِتھ اگر تُہۍ یورٕ توٚتام بِہُن ژھۄپہٕ کٔرِتھ وۄنۍ ییٚلہِ اَندَر چھے نہ آی ٹی جی جورا ہَتھ حظ یِنَے ٲس ضروٗرتھٕے ہے نہ نہ ٲکھِتھ نہ پَتہٕ ٲکھِتھ پَتہٕ لَگان ڈرٛاما باز تہٕ کٔشیٖرِ ہِنٛدٮ۪ن تہٕ کُپوٲرۍ ڈرٛامہَن ٲکھِتھ لَگان ہیربَس فون ہے پاپا جی یِنَے ٲس ضروٗرتھٕے ہَتا جِگرا یا اوس دہ دۄہ برونٛٹھ کَرُن فون پاپا جی یور گژھِ نہٕ واتُن ٲکھِتھ الگ الگ اور پَتہٕ کیٛاہ چھُ گژھان اکثر ازمٲیِو تُہۍ کٔشیٖرِ منٛز یِمن نِکہن نِکاح پوٚر پَتہٕ تھوٚو اَسہِ رُخصتی تانۍ خاندرس تانۍ ٹایم ؤری ڈۄڑ ؤری اکثر وٕچھو تُہۍ تِمن منٛز چھُ فِتنہٕ بَنان کیٛاہ چھُ بَنان فِتنہٕ عیٖز بوٚہ گژھِ نہٕ پیوٚن بٔڑ عیٖز بوٚہ گژھِ نہٕ پیوٚن وَنٛدٕ بوٚہ گژھِ نہٕ پیوٚن فِتنہٕ وۄتھن کیٛاہ وۄتھن خاندر چھُ کَرنَے اوٚتانۍ گژھِ تَن تِمن ژور لٔڑکہٕ خاندانَس منٛز پاس ژور ؤنی چھُ رۄپیَس زٕ ساس نِنۍ چھا مُبارکَس گژھُن اگر نہٕ گوٚو خاندرٕے پھٕٹی بہتر اوس لٔڑکَن وٕچھ کوٗر آیا پَسنٛد ژھٕنِو سا نِکاح أتھی کٔرِتھ أتھی کٔرِو رُخصتی منٛزٕ کٔرۍ مہ تھٲیِو تاخیر شاٹ کورٮ۪ن سۭتۍ کٔرِو خاص اِنصاف اور نمبر زٕ چھُ اِسلام اَسہِ چھُ باسان اِسلام چھُ ییٚتٮ۪ن مول موج ڈٔکِتھ وۄنۍ أتھٕے چھُ کَرُن تٔتھٕے چھُ کَرُن نہ اَمِچ ییٚتہِ کیٛازِ چھُ خاندر کٔرِتھ نِکاح کٔرِتھ تہٕ کٔشیٖرِ منٛز مرد گژھان پنٕنہِ گرٕ واجنہِ وَرٲے لُکھ ہٕنٛزن زَنٮ۪ن سٕنٛدۍ بدکٲری منٛز مُبتلا زَنہِ کیٛازِ چھِ گژھان پَنُن خاندار ٲسِتھ مُبتلا بدکٲری منٛز بہٕ وَنہٕ سٲری سٲری چھِنہٕ ہِوی اکثریت چھِ یِم کیس یِوان دَپان خاندرٕ وٲلۍ بِگڑے اَنہُرٮ۪ن چھُ فرق وجہ چھُ آز چھُ نِکاح گژھان لٔڑکہٕ سٕنٛدۍ خوشی پٮ۪ٹھ کورِ ہِنٛدۍ خوشی پٮ۪ٹھ کیٚنٛہہ کَم از کَم شُر گوٚو بالغ أمِس پرٛژھو گوٚبرا خوشی ما کُنہِ جایہِ
پدیم ور موی نظر دین دیری چا سمجھا یوان گر چا شریعت رلون چا دین چا لڑکی تو کنشای مولا میچ پلان شے خوشی چون آب کم از کم بدکاری ہز دعوت مے دتن نکاس پٹی کھوجن زبان مول گش خوش گژھن نین کوڑ تو از تان میون عزت سلامت از ونو نکاس پر ابجی بکر پھلو شے خاندری چون آب